إلى قيام الساعة ورحمة الله وبركاته. بلند الصلوات. کیٛاہ چھِ یِمن مُتعلِق، سُہ وَنہٕ بہٕ گۄڈٕ۔ اکھ زٕ جملہٕ کرٕ بہٕ تۄہہِ عرض۔ یہِ چھِ ٲسمٕژ ییٚتچی، یعنی یۄس امام حسین علیہ السلامس حرم چھِ ٲسمٕژ، خاندانی حضرت بی بی شہر بانو، یہِ چھِ ٲسمٕژ ایرانچی۔ یہِ چھِ موج امام زین العابدین علیہ السلام۔ یہِ چھِ پادشاہ گرٕچ کوٗر ٲسمٕژ، یزدجرد ٲسۍ تٔمِس وَنان، پادشاہ کوٗر ٲسمٕژ۔ مدیٖنہٕ واتنہٕ برونٛہہ چھِ یہِ خوابس منٛز وٕچھان، پانے چھِ یہِ بیان کران، مےٚ ہسا وٕچھ خوابس منٛز رسول خدا صلی اللہ علیہ وآلہ وسلم، بیٚیہِ ہسا اوس امیر المومنین علیہ السلام، بیٚیہِ اوس امام حسین علیہ السلام۔ تَمہِ پتہٕ کوٚر رسول خدایَن مےٚ سۭتۍ کلام، دوٚپنم، بہٕ چھسے ژےٚ آمُت خواستگٲری کرنہِ ییٚمِس فرزندس امام حسین باپتھ۔ کٔرِو صلوات۔ پتہٕ کِتھ کٔنۍ وٲژ یہِ ایران پٮ۪ٹھٕ مدیٖنہٕ؟ ییٚمہِ ساتہٕ دوٚیِم خلیفہٕ اوس حضرت عمر، یُس زن یور آو، یِمن عربن تہٕ عجمن گٔے پانہٕ ؤنۍ لڑٲے۔ اَمہِ پتہٕ یُس ییٚتہِ أمۍ سُنٛد مول اوس، أمۍ سُنٛد تخت وخت گُڑووُکھ تہٕ یِم أنِکھ قید کٔرِتھ مدیٖنہٕ۔ یہِ تہِ ٲس تَتھ منٛز، بلکہِ دۄنوَے بیٚنہِ، حضرت بیٖبی شہر بانو تہٕ بیٖبی مہربانو۔ بہرحال، ییٚلہِ وۄنۍ تور أنِکھ، اَمہِ پتہٕ ٲسۍ یِمن بُتھ تَتہِ وٕچھان نہٕ، کم چھکھ أنمٕژ۔ تہٕ حضرت عمر صاحب وننہٕ، نہ، یِم چھِ پادشاہ کورِ، پادشاہن کورٮ۪ن سۭتۍ چھُنہٕ یُتھ ورتاو یِوان کرنہٕ کِہیٖنۍ۔ پتہٕ اوس مولا علی علیہ السلام، تٔمۍ پرُژھ أمِس ناو، أمۍ بدلو ناو، دوٚپنَس، مےٚ چھُ ناو فاطمہ۔ تٔمۍ دوٚپُس، نہ، ژےٚ کیٛاہ چھُے اصلی ناو؟ تٔمۍ ووٚن بیٛاکھ ناو۔ پتہٕ ووٚنُس مولانا اورَے، نہ، ژےٚ چھُے اصلی ناو بیٖبی شہر بانو۔ کٔرِو صلوات۔ یِم چھِ أسی، یِم ژےٚ خوابس منٛز ٲسی۔ اَمہِ پتہٕ گوٚو نکاح، یُس تۄہہِ بوٗزمُت۔ بس، رٮ۪وایت چھِ وۄنۍ یہِ، اکھ رٮ۪وایت چھِ وَنان، یہِ ٲس کربلا سۭتۍ امام حسین علیہ السلام۔ یہِ تہِ چھُ واریاہو علماو لیوٚکھمُت۔ پتہٕ سا دیُت امام حسین علیہ السلامن ذوالجناح تٔمِس، تہٕ دوٚپنَس، ژٕ روزِ نہٕ کربلاہس منٛز کِہیٖنۍ۔ کربلہُک ماردار گٔژھِتھ آیہِ پتہٕ یور ییٚتہِ غارس منٛز، یُس تۄہہِ بۄنہٕ کنہِ چھُو، اَتٮ۪تھ ٲس عبادت تہِ کران، پننِس اَتھ خانوادس ودان تہِ۔ یوٚتام ودان ودان پتہٕ ییٚتی کوٚرُن وفات تہِ چھِ دفن ییٚتہِ۔ کینٛہہ ؤری گٔے، علماو کوٚر تحقیق کہِ تِم چھِ دپان، نہ، سُہ ہسا چھُنہٕ صحیح کینٛہہ۔ تِہنٛز راے کیٛاہ چھِ؟ تِم چھِ دپان، امام زین العابدین سٕنٛدِ ولادت پتہٕ، یعنی 36 ہجریس منٛز چھُ تٔمۍ سُنٛد ولادت گوٚمُت۔ تٔمۍ سٕنٛدِ ولادت پتہٕ 5 دۄہ یا 7 دۄہ ہسا کوٚر أمۍ وفات۔ یہِ ہسا ٲس نہٕ کربلا سۭتۍ کِہیٖنۍ۔ یِمے چھِ صرف زٕ رٮ۪وایت، باقٕے چھُنہٕ کِہیٖنۍ۔ یعنی أڑۍ چھِ وَنان، یہِ ٲس کربلا امام حسینس سۭتۍ، تہٕ شامِ غریبانس منٛز گٔے یہِ ذوالجناح سوار، تہٕ سُہ ذوالجناح آو تپٲرۍ تپٲرۍ تہٕ ووت یتھ کوہس نِش، ییٚتٮ۪تھ ٲس پتہٕ ودان۔ کینٛہہ چھِ دَپان، نہ، یہِ ہسا ٲس کربلا برونٛٹھٕے ییٚمہِ دُنیا گٔمٕژ۔ یِمے چھِ زٕ رِوایت۔ علماء چھِنہٕ کٕہٕنۍ ہٮ۪کان مصدق ؤنِتھ کُس مانو۔ تَتھ چھُ تۄہہِ آثار برونٛہہ۔ ییٚمہِ ساتہٕ کینٛژھو مصدق ووٚن، دوٚپُکھ، نہ سا، یہِ ٲس نہٕ مدیٖنَس منٛز کِہیٖنۍ، پَتہٕ دوٚپُکھ، مِٹٲیِو تیٚلہِ یہِ نِشان۔ اَتھ مُتعلِق کیٛاہ دوٚپُکھ؟ دوٚپُکھ، نہ، نِشان ہٮ۪کو نہٕ أسۍ مِٹٲیِتھ، کیٛازِ تواریٖخَس پٮ۪ٹھ سا چھُنہٕ بھروسہٕ اَسہِ کینٛہہ۔ بلکہِ زن سُہ آسہِ ہے، أسۍ کیٛاہ دِمو روزِ محشر جواب فاطمہ زہرا؟ توے چھُ اَمہِ برونٛہہ اوس یہِ واریاہ خستہٕ حال، مگر آز چھُ واریاہ تعمیٖر چلان۔ وۄنۍ اگر آسہِ تہِ نہٕ سُہ ییٚتٮ۪ن، مگر سُہ آسہِ مدیٖنسٕے منٛز دفن، مگر یہِ تھٲیزیو یاد، یُس نیت آو تسٕنٛزِ زیارت، تہٕ تٔمِس چھِ ییٚتٮ۪ن برابر تِم ثواب۔ وۄنۍ دٔپِو تُہۍ، سانٮ۪ن مرثین منٛز کیٛاہ چھُ لیکھِتھ؟ تَمہِ باپتھ تہِ وَنو اَکھ جُملہٕ۔ ییٚمہِ ساتہٕ سٲنۍ مُصنِفن مرثیہِ وَنہِ، یِہوٚے مُصنِف چھُ پانَے وَنان، نماز شب پرنہٕ باپتھ یُتھُے بہٕ ووٚتھُس دٔریاو بٔٹھِس پٮ۪ٹھ وضوٗ کرنہٕ باپتھ، اور ژایہِ ناو، ناو منٛز ٲس اَکھ مستوٗرات نوٗرٲنی پاک پردٕ۔ وۄنۍ یُتھ نوٗرٕے اوس تٔمِس آوُت۔ مےٚ ہسا ووٚن أمِس، تُہۍ کم چھِو؟ أمۍ ووٚن، بہٕ چھَس سۄے، یۄس ژےٚ مٔشرٲومٕژ چھتھن۔ یہِ چھُ مضموٗنِ کِشتی، اِنشاءاللہ، اگر کُنہِ ساتہٕ مُفصل کرو تَتہِ۔ وۄنۍ بہٕ اوسُس حیران، دوٚپُس، تُہۍ کم چھِو؟ أمۍ حظ ووٚن بیٚیہِ اورٕ، بہٕ چھُس سُے، یۄس ژےٚ مٔشرٲومٕژ چھَتھ۔ مےٚ دوٚپُس، مےٚ ؤنِو، مےٚ غۄلامَس کیٛاہ غلطی چھِ، تُہۍ کم چھِو؟ دوٚپُن، بہٕ چھَس اِمام زین العابدین سٕنٛز دٮ۪د، بیٖبی شہربانو۔ مےٚ کیٛاہ کوٚر؟ سُہ چھُ پرٛٮ۪تھ مرثی منٛز لیکھان، فلٲنۍ سُنٛد، فلٲنۍ سُنٛد، میون کیٛازِ چھُکھ لیکھان؟ دوٚپُس، بہٕ چھُس رٮ۪وایت پران کِتابن منٛز، تُہۍ ٲسِو نہٕ کربلا۔ یہِ چھِس وَنان، اگر نہٕ بہٕ کربلا آسہٕ ہا، حضرت زہرا ٲسا کربلا؟ یہِ مُصنِف چھُ وَنان، نہ، سۄ تہِ ٲس نہٕ کِہیٖنۍ۔ دوٚپُس، تیٚلہِ کِتھ کٔنۍ چھُکھ لیکھان سۄ ٲس کربلا؟ ییٚلہِ سۄ واتہِ ہا پوٚترٕ دادِ، بہٕ آسہٕ ہا نا وٲژمٕژ پوٚترٕ دادِ۔ سانٮ۪ن کٲشرٮ۪ن مرثین ہٕنٛز تواریٖخ چھِ اَمے شب لیوٚکھ أمۍ پَتہٕ یہِ واقعہ سورُے۔ تَوَے چھُ سانٮ۪ن مرثین منٛز تہِ وَننہٕ آمُت۔ اگر یَتَتھ یِم آسَن تہِ نہٕ، مگر تُہۍ آیِو اَمہِ نیت، اَتھ چھُ مُجتہِد و تمام۔ اگر گرِ بِہتھٕے کانٛہہ کرِ امام حسینہِ زیارتٕچ نیت، پتہٕ آسہِ دِل برابر، کیٛازِ دَپہِ، السلام علیک یا ابا، بہٕ ووتُس زن کربلا۔ یہِ چھُ نیتس پٮ۪ٹھ دارو مدارس۔ لہذا حضرت زہرا انُن خالقس شفیع، خدایا، یوٚتَتھ سون یُن کٔرۍزِ قبوٗل۔ اَمہِ کہِ برکت خدایا سانٮ۪ن گۄنہَن کٔرۍزِ گُذران۔ تَوَے چھُ ذٲکرَن ووٚنمُت، بلاے پوٚترٕ اَمارٕ۔ لیلہٕ ٲس کران منٛز گار۔ وۄنۍ کٔرِو تُہۍ احساس۔ تۄہہِ ما چھُ احساس؟ تُہۍ آیِو کربلا پٮ۪ٹھ پانے۔ یَس اولادن آسہِ ڈاس گوٚمُت میدانِ کربلاہَس منٛز، یَس خانوادٕ آسہِ ڈولان، سۄے آسہِ درٛامٕژ، کِتھ کٔنۍ آسہِ درٛامٕژ؟ مدان زن نہٕ کانٛہہ اوسُم پانو، وۄنۍ کوٚت گژھٕ میانہِ پانو؟ اے عزادارو، بلاے پوٚتُر امارس وداع۔ مٲلِس پوٚترٕ ماجہِ کُن۔ تُہنٛدٮ۪ن اولادن تھٲیِن حضرت زہرا باصحت و سلامت۔ آہ دید لٔجیو چانہِ مایہِ۔ اما دید لٔجیو، مِنتھا تھٲیزٮ۪م پوٚترو وۄنۍ نبا۔ وۄنۍ اوس پوٚترٕ بوجی ونان، تانۍ گوٚو نیران اکبر شاہ، تانۍ گوٚو نیران اکبر شاہ، آے تانۍ گوٚو نیران اکبر شاہ، ہاے ہاے تانۍ گوٚو نیران اکبر شاہ، آے تانۍ گوٚو نیران اکبر شاہ، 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 تانۍ گوٚو نیران اکبر شاہ۔ بیٚیہِ چھا ییٚتہِ کانٛہہ مقبوٗل صٲب؟ گٔے بے کس خاندارے، ییٚلہِ مورہس خاندار۔ آو ودان پانو وۄنۍ کٔہٕنٛز برٛاتھ برکھ آہ پانو، وۄنۍ کٔہٕنٛز برٛاتھ برکھ، مار گٲمۍ تِم یِم کور۔ پردِ تابہٕ۔ ودان پانو وۄنۍ کٕہٕنٛز برٛاتھ پرکھ، مار گٲمتِم یِم علی اکبر تہِ تاپس۔ غمہٕ گراوٕ کران یہِ پترٕ موج، امہِ لۄکچار أمِس سیر گوٚو۔ شوٗبہِ ہمے۔ شوٗبہِ ہمے۔ کھالہٕ ہن گُرِس نیرہن وے۔ تمنا مےٚ نیر۔ غمہٕ لیل چھےٚ کران یہِ پترٕ موج۔ کران اکبرا، اکبرا، وندٕ جان، جان۔ چون لۄکچار پھِرانے بہٕ تہِ با مر کران اکبرا، اکبرا، وندٕ بہٕ تہِ با مر چون لۄکچار پھیران۔ آہ ودان دٮ۪د لٔجیو۔ بے کس ماجہِ ٲسۍ زیم خواب یِوان۔ لول چون یِوان، مےٚ ییٚلہِ لول چون آسہِ یِوان۔ بے کس گرٛاو چھےٚ یہِ پترٕ موج کران أمِس خانہٕ وٲلِس۔ بے کس ماجہِ ٲسۍ زیم خواب یِوان۔ مےٚ ییٚلہِ لول چون آسہِ آہ دٮ۪د لٔجیو۔ مرنہٕ وِزِ ییٖزٮ۪م ترٛیش چٲزٮ۪م، مرنہٕ وِزِ ییٖزٮ۪م ترٛیش چٲزٮ۪م۔ زُو دانے قبرِ سٲزٮ۪م مےٚ۔ آ دٮ۪د لٔجیو۔ قبرِ سٲزِ میانہِ زُو دانہٕ، مرنہٕ وِزِ ییٖزٮ۪م تریشا چٲزٮ۪م۔ قبرِ سٲزِ میانہِ زُو دانہٕ، مرنہٕ وِزِ ییٖزٮ۪م تریشا چٲزٮ۪م۔ قبرِ سٲزِ میانہِ زُو دانہٕ، مرنہٕ وِزِ ییٖزٮ۪م تریشا چٲزٮ۪م۔ قبرِ سٲزِ میانہِ زُو دانہٕ۔